پَک، پَک۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ آز کیٛاہ سا چھُ گوٚبرو اَسہِ کشمیری سبجیکٹ کلاس 6th۔ تٲریٖخ کیٛاہ سا چھُ 29/5/2020۔ آز پَرو أسۍ گوٚبرو چاٹ۔ لیسن نمبر 6، چاٹ پَرو أسۍ۔ تُہۍ تھٲوزیو مےٚ کُن خیال، میانیو یارو، خیال تھٲوزیو۔ اَتھ منٛز چھُ پٮ۪ٹھٕ کینٛہہ لفظ لیکھِتھ، یِم لفظ بوٗزِو تُہۍ گۄڈٕ، پَتہٕ تھٲیِو تُہۍ خیال۔ اَکھ چھُ یِڈل، یِڈل گوٚو یَس یَڈ آسہِ درٛامٕژ۔ بیٛاکھ چھُ سَب، گُتُل، چھرا، جَک، ژوٗر، دٔر، چرٛنٛگ، نوٗجہِ، تروٗف، سالر، وٕچھ، وٕچھ۔ وار گوٚو خیال۔ یِڈل گوٚو یُس زیادٕ آسہِ کھٮ۪وان۔ یِڈل۔ دَپان اَکھ یِڈل، دَپان اَکھ یِڈل گوٚو اَکہِ دۄہ سالس۔ خیال چھُوا تھاوان؟ نیٚچوٗ تُلُن سۭتۍ۔ سبہِ منٛز ٲسِس واریاہ جان جان سالر تہٕ ییٚلہِ پَژھٮ۪ن بَتہٕ ترٛووُکھ۔ پوٗرٕ تھٲیِو خیال۔ یِڈل سٕنٛدۍ مٲلۍ کٔر کٲم، یِڈل سٕنٛدۍ مٲلۍ بیوٗٹھ ترٛامہِ، پتھر لٔگۍ دۄن ترٛامٮ۪ن۔ سال اوس مزٕدار۔ یِڈل اوس وِژھِ وِژھِ کھٮ۪وان، مٔنٛزۍ مٔنٛزۍ اوس نیٚچوِس نوٗجہِ کران تہٕ نظر دِوان۔ یِڈلہٕ سُنٛد نیٚچوٗ اوس بتہٕ میٚنہِ جورا کھٮ۪وان تہٕ پٮ۪ٹھٕ ترٛیشہِ داما داما چٮ۪وان۔ وارٕ تھٲیزیو خیال گوٚبرو۔ مول اوسُس نوٗجہِ کران، مگر سُہ کتہِ وُچھِ ہے؟ سُہ اوس یٔڈ برنس کُن لوٚگمُت۔ ٲخٕر نیٚچوٗ کُہُنٛد اوس؟ بتا کھٮ۪تھ ییٚلہِ سالر درٛاے تہٕ یِڈلن لٲے نیٚچوِس دٔر تھاپٕر۔ یعنی مول چھُ لایان نیٚچوِس تھاپٕر۔ تہٕ ووٚننس، "ہیو بالا، ژٕ کیٛازِ اوسُکھ بتہٕ کھٮ۪وان کھٮ۪وان چھرا ترٛیش چٮ۪وان؟ ترٛیشہِ دامچہِ جایہِ واتہِ ہے نا بتہٕ میوٚن؟" سمجھ چھُوا یِوان؟ شاباش۔ مُلہٕ ژوٗر چھُکھ ژٕ پَزے۔ نیٚچوۍ ووٚننس ودان ودان، "ٹاٹھیا، مےٚ کوٚر نہٕ غلط۔ ترٛیش چٮ۪نہٕ سۭتۍ ہا چھُ یٔڈ منٛز بتہٕ تہہ بیٚہوان۔" سمجھ چھُوا یِوان؟ تہٕ أتی چھُ یِوان گُتُل کھٮ۪نہٕ۔ یِڈل مٲلۍ لٲے أمِس بیٛاکھ تھاپُر، دوٚپنس، "تاوَن زدٕ، مےٚ تہِ ؤنۍزِ یہِ ژھل۔" دوٚپنس، "تاوَن زدٕ، مےٚ تہِ ؤنۍزِ یہِ ژھل، بہٕ فاقے روٗدُس۔" مٲلۍ پٔتھٕر ییٚلہِ گرٕ وٲتۍ، لٔگۍ یِڈ دارِ سۭتۍ چرٛنٛگ دِنہِ۔ یِڈل سٕنٛز خاندارِنۍ ؤژھٕکھ۔ "کھیوٚوا یا کھیوٚو ییٚلہِ بلایا، اَدٕ کیٛاہ گژھٮ۪و؟" نیٚچوٗ ووٚتھُس، "کَرِ مٲجی ژھۄپہٕ، اگر ژٕ تہِ سالس آسہَکھ، وۄنۍ آسہَکھ تہٕ ژٕ تہِ دِہَکھ چرٛنٛگ۔ وما علینا الا البلاغ۔" اَکھ گوٚو۔